لیکھِتھ۔ اَتھس اوس کھٔزٕر تھمب اکھ، أتھۍ کُن تھووُکھ پنُن پان گٔنڈِتھ۔ فرمووُکھ، توٚتس تام نسا وۄتھٕ نہٕ تھوٚد کِہیٖنۍ ییٚتھس، یوٚتس تام نہٕ پانہٕ کھولنم حضرت رسول عربی صلی اللہ علیہ وسلم۔ ودان روٗدۍ۔ خاندارِنۍ ٲس یِوان پانٛژن ٹایمن بیٚیہِ کھٮ۪ن چٮ۪ن وِزِ کھولان ٲسِس اور کھیاوناوان ٲسٕس، چاوناوان ٲسٕس، بیٚیہِ ٲسۍ وضوٗ کران، پران ٲسۍ نماز، بیٚیہِ ٲسۍ روزان گٔنڈِتھ۔ نبی علیہ السلامو ییٚلہِ وُچھ، یہِ نسا آو نہٕ اورٕ کِہیٖنۍ تہِ۔ صحابہ کرامن پرٛژھُکھ، ابو لبابہ گوٚو کوٚت؟ عرض کوٚرُکھ، یا رسول اللہ صٲب، مسلہٕ حض چھُ یِتھ کٔنۍ۔ نبی علیہ الصلوۃ والسلامو فرمووُکھ، اگر ابو منذر پانے یی ہے یور، بہٕ کرٕ ہا اللہ تعالیٰ ہس عرض، أمِس گٔے غلطی، اللہ تعالیٰ فرمایس معاف۔ مگر تِکیازِ وۄنۍ پُشرٲو أمۍ ڈائریکٹ اللہ تعالیٰ ہس کٔمِس پنُن معاملہٕ، وۄنۍ زانہِ سُہ تہٕ پروردگار۔ بہٕ کھولس نہٕ توٚتس تام وۄنۍ کٕم رزٕ کِہیٖنۍ، یوٚتس تام نہٕ مےٚ اللہ تعالیٰ سُنٛد آرڈر یی۔ کٕم چھِ فرماوان؟ بہرحال، نبی علیہ الصلوۃ والسلام چھِ خندقس منٛز۔ اتی ٲسۍ نبی علیہ السلام آیہِ پنُن گرٕ۔ حضرت ام سلمہ رضی اللہ تعالیٰ عنہا، یِمن سۭتۍ واریاہ عجیب عجیب واقعات منسلک چھِ۔ کُنہِ ساتہٕ بوزناوو انشاء اللہ تعالیٰ۔ یۄس نبی کریم صلی اللہ علیہ وسلم ہٕنٛز اہلیہ چھِ، سٲنۍ موج چھِ، حضرت ام سلمہ رضی اللہ عنہا۔ فرمان، نبی علیہ الصلوۃ والسلام ٲسۍ مسکراوان۔ مےٚ کٔرٕکھ عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیازِ مسکراوان؟ جواب دیُتہکھ، ابو لبابہس گوٚو پروردگارس برونٛہہ کنہِ توبہٕ قبول۔ سورہ توبہٕچ آیت فرمووُکھ، وآخرون اعترفوا بذنوبهم خلطوا عملا صالحا وآخر سيئا۔ اور پتِم یِم لُکھ چھِ، کینٛہہ چھِ تِم تہِ یِمو رٕژٕ کامہِ کَرِ، کینٛہہ کَرٮ۪کھ بُرٕ تہِ، اللہ تعالیٰ ہن کوٚر تِمن توبہٕ قبول۔ حضرت ام سلمہ رضی اللہ تعالیٰ عنہا عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، اگر مےٚ اجازت آسہِ، بہٕ کرٕ حض اعلان، کیازِ پردٕکۍ احکامات ٲسۍ نہٕ وُنہِ نٲزِل سپٕدمٕتۍ، تِم گٔے خندق کہِ واقعہ پتہٕ۔ نبی علیہ السلام فرموو، لا حرج، کٕہٕنۍ حرج چھُنہٕ، کینٛہہ پرواے نہٕ۔ تِمو دِژ کرٛٮ۪کھ، ابو لبابہ مبارک ٲسۍ نے، کیازِ مسجد نبوی ٲس نا أتھی، أتھی اوس گٔنڈِتھ تہِ۔ مبارک ٲسۍ نے، پروردگارن کوٚرُے توبہٕ قبول۔ حضرت ابو لبابہ تہِ گٔے خۄش، صحابہ کرامو منٲو خوشی۔ یہِ اوس واقعہ حضرت ابو لبابہ سُنٛد۔ نبی علیہ الصلوۃ والسلام آیہِ فجر پرنہِ، فجر پرنہِ آیہِ، نماز پٔرٕکھ، نماز پرنہٕ پتہٕ، نماز تہجد پرنہٕ پتہٕ کھُلووُکھ گۄڈٕنیتھ أمِس رز، ادٕ پرنٲوٕکھ نماز۔ یہِ اوس واقعہ، توبُک طریٖقہٕ اوس حضرات صحابہ کرامن۔ یہِ ہیٚچھنٲیِکھ زِ توبہٕ کِتھ کٲٹھۍ کٔرِو۔ تُہۍ تہٕ بہٕ تہِ خبر کۭتی گۄناہ کران۔ ہر اکھ انسان چھُ لۄکٹٮ۪ن بڑٮ۪ن گۄناہن منٛز مختلف طریٖقن منٛز ملوث۔ بہٕ پرٛژھٕ ہا پننِس پانس،